السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فیاض احمد چھُ أمِس بٲیِس ناو، گرِکٮ۪ن ہُنٛد وَنُن چھُ کہِ أسۍ گٔے ژور۔ یہِ اوس نہٕ ہیٚرِ وَسان بِستَر منٛز بۄن کِہیٖنۍ تہِ، یہِ بوے چھُ راتہٕ پٮ۪ٹھ أمِس۔ أمِس گوٚو زنان ژٔٹۍ أمِس، أمۍ ہیوٚت، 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 ہیوٚت۔ یہِ گوٚو مان ژٕ پَتہٕ أتھۍ سۭتۍ، أتھۍ سۭتۍ، أتھۍ سۭتۍ گوٚو تہٕ پَتہٕ راتھ پٮ۪ٹھ چھِ مُلہٕ مۄنٛجی غٲب۔ 8:30 بجہِ چھُنہٕ پَیی پَتہٕ 8 بجہِ پٮ۪ٹھ کوٚت گوٚو۔ اَسہِ دوٚپ یی، کُنہِ جایہِ ما آسہِ، کُنہِ جایہِ ما آسہِ۔ نی أمِس بَچہِ، أمِس اوس نیٚچوِس منٛز زیادٕ دِل لگاو۔ وۄنۍ ژٕ چھُ وَنان، یہِ أنۍتَن اَسہِ واپَس، یہِ تھٲیتَن پنٛنِس عیالَس منٛز واپَس، أمِس گوٚو ڈِپریشن اَسہِ۔ وٕچھ تمام CC camera, تَتہِ چھُنہٕ یِوان اَتھی۔ تَتہِ چھُنہٕ یِوان نوٚنُے۔ مےٚ نِکھ بَچہِ تہِ، مےٚ ژٔج زَنان تہِ۔ پَتہٕ اوس أمِس گوٚمُت دٮ۪ماغَس منٛز یہِ خبر کیٛاہ تہٕ۔ فیاض احمد۔ کیٛاہ دٔلیٖل گٔے أمِس؟ راتھ 8 بجہِ چھُ درٛامُت صُبحٲے یہِ۔ نہ چیٚیَن چاے، نہ چیٚیَن کینٛہہ۔ تَمہِ پٮ۪ٹھ چھُنہٕ وُنِس تام نوٚن کِہیٖنۍ نہٕ۔ ٹھیٖک۔ دٔلیٖل کیٛاہ؟ کینٛہہ اوسُہ لڑٲے وڑٲے گٔمٕژ گرِ؟ دٔلیٖل ٲسٕس نہٕ کِہیٖنۍ، کینٛہہ چھُم نہٕ پَتہ کہِ دٔلیٖل ٲسٕس نہٕ کِہیٖنۍ۔ تھوڑا اوسُس یہِ دٮ۪ماغَس منٛز اوسُس تھوڑا کینٛہہ۔ بَچہِ ژٔلۍ، أمِس گٔے زَنان کلکتہ، ٲس أمِس زَنان کلکتٕچ، سُہ ژٔج نٮ۪بر۔ بیٚیہِ ٲسٕس وۄنۍ یہِ تِم شُرۍ وُرۍ، اَکھ بَچہِ چھُس ییٚتی، زٕ بَچہِ نِنَس تٔمۍ توٗرۍ۔ تہٕ پَتہٕ اوس أمِس تھوڑا اَمہِ کُے دٮ۪ماغَس منٛز، مےٚ نِکھ بَچہِ تہِ، مےٚ ژٔج زَنان تہِ۔ پَتہٕ اوس أمِس گوٚمُت دٮ۪ماغَس منٛز یہِ خبر کیٛاہ تہٕ۔ کٲم کیٛاہ اوس یہِ کران؟ کٲم اوس یہِ کران پرنل کٲمن۔ بہٕ ہسا گٔیَس کران 4 رٮ۪تھ ہیٚرِ بِسترس منٛز۔ بِسترس منٛز۔ یہِ اوسُس بہٕ تَتہِ وَسٲنی بۄن۔ پَتہٕ اوس یہِ وَسٲنی۔ پَتہٕ چھُ مےٚ اورٕ درٛامُت 8 بجہِ یَپٲرۍ کِنۍ۔ پَتہٕ چھُنہٕ، وٕچھ تمام CC camera, تَتہِ چھُنہٕ یِوان اَتھی۔ تَتہِ چھُنہٕ یِوان نوٚنُے۔ پُلیٖس سٹیشنَس منٛز ترٛٲووٕ تۄہہِ کمپلینٹ؟ دۄیہِ ترٛیٚیہِ لَٹہِ۔ أمۍ ژھٕنۍ اَمہِ برونٛہہ دۄیہِ لَٹہِ کٲلَس پٮ۪ٹھ وۄٹھَن، پَتہٕ کھول۔ آز چھَنہٕ پَے آز کیٛاہ کوٚرُن وۄنۍ۔ راتھ حظ ترٛٲو اَسہِ۔ اَکھ بٔچی چھَس ییٚکیٛاہ، زٕ نِنَس تٔمۍ توٗرۍ۔ کیٛاہ أمۍ کیٛاہ ٲسا وۄٹھ ترٛٲومٕژ سۄ؟ اَمہِ برونٛہہ ژھٕنین کٲلَس۔ ژھٕنین دۄیہِ لَٹہِ، پَتہٕ گوٚو ٹھیٖک۔ پَتہٕ گوٚو یہِ ٹھیٖک۔ وۄٹہٕ زٕ ژھٕنن، پَتہٕ کوٚرُس اَسہِ ہدایت ودایت، بیٚیہِ نیوٗ ڈاکٹرَس واکٹرَس تہٕ پَتہٕ دوٚپُن، نہ، وۄنۍ کَرٕ نہٕ بہٕ زٕہٕنۍ یہِ۔ تیٚلہِ کِتھ پٲٹھۍ، اگر مطلب أمِس دٮ۪ماغَس کُن تھوڑا بہت اوس، ڈِپریشن اوس، تیٚلہِ کِتھ پٲٹھۍ ترٛووُن تۄہہِ راتھ یہِ کُنی زٔنۍ؟ اَسہِ کَتہِ ترٛوو؟ یہِ اوس نا ییٚتہِ اَصلٕے اوس نیران، پانَے، پانَے۔ یہِ اوس پانَے نیران، اَژان، نیران اوس پانَے۔ بَتہٕ پھوٚل، چایہِ پھوٚل اوس چٮ۪وان، پانَے اوس نیران۔ مگر پَتہٕ چھُ راتھ 8:30 بَجہِ چھُنہٕ پَیی پَتہٕ 8 بَجہِ پٮ۪ٹھ کوٚت گوٚو۔ اَسہِ دوٚپ، یی، کُنہِ جایہِ ما آسہِ، کُنہِ جایہِ ما آسہِ۔ تُہۍ کیٛاہ وٲتِو؟ موج۔ تُہٕنٛز کیٛاہ گُزٲرِش روزِ لُکَن؟ بہٕ چھَس دَپان، مےٚ گوٚژھ یہِ یُن یہِ۔ اَسہِ گوٚژھ یہِ واپَس یُن۔ أسۍ أنۍتَن کُنہِ پٲٹھۍ۔ أسۍ چھِ أپیٖل کران، راے مُژَبِر چھِ وَنان، یہِ أنۍتَن اَسہِ واپَس۔ یہِ تھٲیتَن پنٛنِس عیالَس منٛز واپَس۔ أمِس گوٚو ڈِپریشن اَسہِ۔ أمِس گوٚو زنان ژٔج أمِس، أمۍ ہیوٚت، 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 ہیوٚت۔ یہِ گوٚو مان ژٕ پَتہٕ أتھۍ سۭتۍ، أتھۍ سۭتۍ، أتھۍ سۭتۍ گوٚو تہٕ پَتہٕ راتھ پٮ۪ٹھ چھِ مُلہٕ مۄنٛجی غٲب یہِ۔ اَنُکھ بَچہِ، أمِس چھِ ڈِپریشن تھوڑا، اَن۔ تٔمۍ ووٚن، بہٕ یِمہٕ نہٕ کُنہِ تہِ صوٗرتَس منٛز، کُنہِ تہِ صوٗرتَس منٛز۔ اَسہِ دوٚپُس، أمِس چھِ وٕنکٮ۪س دٮ۪ماغَس منٛز یہِ غم ہیوٗ۔ دوٚپمَس، یہِ وٕچھِ ہا شُرٮ۪ن بُتھ۔ تٔمۍ مون نہٕ یُن کِہیٖنۍ۔ أمِس حظ گوٚو بَچَن ہُنٛد ڈِپریشن۔ أمۍ نی أمِس بَچہِ، أمِس اوس نیٚچوِس منٛز زیادٕ دِل لگاو۔ اہن حظ۔ أمِس اوس تٔمِس نیٚچوِس منٛز۔ اہن حظ، یہِ بٔچی چھِ أمِس ییٚتی، یہِ ژھٕنن ییٚتی دٲرِتھ۔ یہِ حظ چھُ 12 ؤرِش، 12 ؤرِش وٕنکٮ۪ن۔ 13 ؤری چھِ۔ یہِ چھُ حظ مُسافِر۔ لُکَن کیٛاہ گُزٲرِش روزِ؟ اگر أمِس کانٛہہ کُنہِ جایہِ وٕچھِ تہٕ۔ اَسہِ گوٚژھ واتُن یہِ اطلاع۔ أسۍ حظ چھِ أپیٖل کران، اَسہِ گوٚژھ یہِ گرٕ اَنُن، اَسان تہٕ گِنٛدان أنۍتَن یہِ گرٕ اَسہِ واپَس۔ أسۍ چھِ سٲری پریشان۔ بہٕ چھَس أمِس بیٚنہِ، یہِ تہِ چھَس بیٚنہِ، یہِ چھُس بوے۔ أمِس چھِ اَکھ زبانہِ منٛز تہِ گژھان تھوڑا کَتھِ منٛز رُکاوَٹ۔ زبٲنۍ تہِ پٮ۪ٹھٕ۔ یہِ چھِ رایہِ مُسٲفِر گۄڈَے تھوٚمُت خۄدایَن زبٲنۍ تَلَے۔ أسۍ چھِ وۄنۍ گُزٲرِش کران، اَتہِ أنۍتَن یہِ واپَس۔ یہِ اوس أمِس نِوان تہٕ لوٗٹاوان ٲسٕس اَنان۔ یہِ تہِ نِیہِ أمِس۔ یہِ ٲس اَمہِ برونٛٹھ گٔمٕژ، وَندَس چھُنہ واتان، أمۍ دوٚپ، بہٕ کَرٕ مالِیُن چَکر۔ واریاہ کٲلۍ۔ اَسہِ دوٚپُس، یِم خانٛدارَن ووٚنُس، گژھ، دِتِس پونٛسہٕ وونٛسہٕ تہٕ گٔیہِ۔ آیہِ تورٕ ٹھیٖک پٲٹھۍ۔ تَمہِ برونٛٹھ پیوٚو یہِ، 10 دۄہ پیوٚو یہِ تَمہِ برونٛٹھ ہنٛگتہٕ منٛگتہٕ۔ خبر کٔمۍ کٔر سیرٕ بَلاے کٔرنَس سا، کیٛاہ جٲد کھوٚر کوٚرنَس سا۔ اورٕ آیہِ تہٕ أمۍ لٲج أمِس یہِ زِگ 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 زِگ۔ یہِ تہِ اوس تھوڑا پَتہٕ وَنان اورٕ کَتھ، یہِ تہِ اوس وَنان یورٕ کَتھ۔ أتھۍ منٛز گوٚو نہٕ تٔمِس برداشت تہٕ 8-10 دۄہَن منٛز ژٔج یہِ دَبٕے واپَس ژھٕنان۔ أمۍ کوٚر أمِس نیٚبرٕے خبر کیٛاہ بَلاے۔ أمِس اوس تَتہِ خبر کیٛاہ غرض، یہِ آیہِ نہٕ سیٚریو پَریو یور کِہیٖنۍ نہٕ۔ آ، اگر أمِس کانٛہہ وٕچھِ، سُہ أنِن اَسہِ گَرٕ، اَسہِ کٔرِن فون نمبر، اَسہِ ؤنۍتن واپَس ییٚتہِ کیٛاہ چھُو ییٚتٮ۪س۔ أسۍ چھِ یِہوٚے أپیٖل کَران، اَسہِ گوٚژھ گَرٕ واتُن اَسان تہٕ گِنٛدان یہِ۔ أسۍ چھِ یِہوٚے أپیٖل کَران۔ أسۍ چھِ یَژھان، اَسہِ گژھِ یہِ بَچہِ چھُ اَسہِ راتھ 8 بَجہِ درٛامُت، سُہ گژھِ اَسہِ واپَس یُن۔ أسۍ چھِ لُکَن تام رِکوٮ۪سٹ اَکھ کَران، برایہِ مہربٲنی، یوٗتاہ یہِ ہیٚکِو، تیوٗتاہ کٔرِو شِیر۔ أمِس چھَنہٕ زبان تہِ کِہیٖنۍ، أمِس چھُ پھوٚپھ گژھان۔ مگر ییٚتٮ۪تھ یہِ وٕچھُن، تَتٮ۪تھ یُن یہِ واپَس۔ سٮ۪ٹھاہ گُزٲرِش چھَس بہٕ کَران، اپیٖل چھَس بہٕ کَران، یہِ کَتٮ۪تھ چھُ، کیٛاہ چھُ؟ فیاضا، ژٕ وٕچھکھ کٲنٛسہِ نِش؟ بہٕ چھَسے اپیٖل کَران۔ پٔتمہِ جُمعہ کوٚر مےٚ ژےٚ سۭتۍ مُلاقات، مگر بہٕ چھَسے دَپان، ژٕ یہِ واپَس، ژٕ یہِ واپَس۔ ژےٚ ووٚنُتھ مےٚ سورُے کینٛہہ، مےٚ چھُ سُہ سورُے یاد، ژےٚ کیٛاہ کیٛاہ ووٚنُتھ مےٚ، مگر بہٕ چھَسے دَپان، ژٕ یہِ واپَس۔ اکھ رِکویسٹ چھَسے بہٕ وَنان، یوٗتاہ یہِ ہیٚکِو، تیوٗتاہ کٔرِو شِیر، تیوٗتاہ کٔرِو شِیر، یَس تام یہِ واتہِ، سُہ کٔرِو شِیر، برایہِ مہربٲنی کٔرِتھ۔ أمِس چھُ دٮ۪ماغ ییٚتہِ گژھان تھوڑا خراب، تَمیُک تہِ چھُ أمِس۔ أسۍ چھِ کران یِہوٚے گُزٲرِش لُکَن، اَسہِ دِیِن أمِس بٲیِس واپَس۔ بیٚیہِ چھِنہٕ أسۍ کِہیٖنۍ یَژھان، یُتُے یوت چھِ أسۍ۔ اَسہِ ییٚتٮ۪ن یہِ آسہِ، تَتٮ۪ن آسہِ، تَتہِ اَسہِ کٔرِن فون، اَسہِ دِن أمِس واپَس۔ کیٛازِکہِ یہِ چھُ زبٲنۍ رٔنٛگۍ ژھوٚٹ زبان چھِ أمِس، أمِس چھَنہٕ تَگان کَتھ تہِ کَرٕنۍ کِہیٖنۍ۔ بَس یِہوٚے چھِ اَسہِ گُزٲرِش۔ فیاض احمدٕنۍ خٲطرٕ کٔرۍزیو سٲری دُعا، یہِ گژھِ بصحیح سلامت واتُن پننِس مٲلِس ماجہِ نِش، کیٛازِ زندگی بنے دۄہ کھۄتہٕ دۄہ مُصیٖبت۔ کالہٕ چھُ آسان نوجوان مِسِنگ، کالہٕ چھِ آسان نوجوان کوٗر مِسِنگ۔ تَوَے چھُ مٲلِس ماجہِ راونہٕ برونٛٹھٕے کھۄرو تُلمٕژ ژَلان نیٖرِتھ۔ کالہٕ یُس نوجوان مِسِنگ چھُ آسان، صُبحَس چھِ آسان تٔمۍ سٕنٛز ڈیڈ باڈی کُنہِ نَتہٕ کُنہِ جایہِ۔ یِم حالات ٲسۍ نہٕ سانہِ یَتھ پِرٕ وارِ منٛز پیش یِوان کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ پرٛٮ۪تھ اَکھ وٕنکٮ۪س رنٛگہٕ رنٛگہٕ پریشان۔ غمو تہٕ مُصیٖبتو، بٮ۪مار دٲری چھُ نال ووٚلمُت۔ خصوٗصاً کٔرۍزیو أمِس بٲے سٕنٛدِ خٲطرٕ دُعا، کیٛازِ أمۍ سٕنٛدۍ گَرِکۍ چھِ واریاہ زیادٕ پریشان۔ یہِ دَگ زانہِ سۄ موج، ییٚمِس اولاد چھُ آسان پانَس برٛونٛہہ کَنہِ تہٕ اچانک یِہوٚے گژھُن مِسِنگ۔ تہٕ پَتہٕ کۭتیٛاہ سوال آسہِ پانَس کَران، خبر یِتھ کٔنۍ ما آسٮ۪س گوٚمُت، خبر مورمُت ما آسہِ، خبر زِندَے آسیا، کینٛہہ پریشٲنی ما آسہِ۔ گَرِکٮ۪ن یِم افراد چھِ آسان گَرَن منٛز، بعض اوقات گژھِ یِمَن پرٛژھُن، تُہۍ چھِو ٹھیٖک، کانٛہہ پرٛابلِم ما چھِ أنٛدٕرۍ کِنۍ؟ اکثر ییٚلہِ اکھ اِنسان مَران چھُ، پَتہٕ چھِ سٲری وَنان، یہِ اوس نیک، یہِ اوس واریاہ بہتریٖن اِنسان، مگر یہِ بِچارٕ آسان أنٛدٕرۍ أنٛدٕرۍ غمو تہٕ پریشٲنیو ختم کوٚرمُت۔ پَتہٕ ییٚلہِ اچانک یِہوٚے چھُ مَران یا یِہوٚے چھُ مِسِنگ گژھان، پَتہٕ وَنان سٲری، خبر کیٛاہ دٔلیٖل گٔیَس۔ پھُٹمُٹ گژھِ نفر اکھ مِسِنگ، ہارٹ اَٹیک چھُ گژھان، پھُٹمُٹ گژھِ نہٕ ہارٹ اَٹیک کینٛہہ۔ یہِ نفر چھُ، أمِس چھُ آسان أنٛدرٕ أنٛدرٕ سۄختہٕ گوٚمُت، یہِ چھُ آسان پریشٲنیو ختم کوٚرمُت أنٛدٕرۍ کِنۍ۔ لہذا ییٚلہِ یہِ زِندسٕے آسہِ، أمِس گژھِ زِندسٕے قدر کرٕنۍ، أمِس گژھِ پرٛژھُن، ژٕ چھُکھ ٹھیٖک، ژےٚ ما چھی پرٛابلِم کانٛہہ؟ تَمہِ سۭتۍ کیٛاہ گژھِ؟ اگر أسۍ وٕچھو، پانَے تہِ گژھِ نہٕ ہارٹ اَٹیک کِہیٖنۍ، یا کانٛہہ چھُ خۄدکٔشی کران، پانَے چھُنہٕ خۄدکٔشی کران کٕہٕنۍ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ آسان پَنُن زُو ٹوٹھ، ساروی کھۄتہٕ ٹوٹھ چھُ آسان اِنسانَس پَنُن زُو، مگر پریشٲنی چھِ یہِ آسان، کانٛہہ اِنسان چھُ پاگل گژھان، دٮ۪ماغَس چھُ اللہ تعالیٰ ہَن ییٖژاہ صلٲحیت دِژمٕژ، اَمے سۭتۍ چھُ اِنسان سونٛچان سورُے، اَمے دٮ۪ماغ سۭتۍ آو جہاز بَناونہٕ، اَمے دٮ۪ماغ سۭتۍ آیہِ سارے مِشیٖنٔری سِسٹَم بَناونہٕ، مگر پریشٲنی چھِ ییٖژاہ آسان کہِ دٮ۪ماغ چھُ خراب گژھان، پَتہٕ چھُ یہِ اِنسان گژھان مٮ۪نٹَل۔ ہارٹ اَٹیک چھُ کٲنٛسہِ گژھان، پانَے گژھِ نہٕ ہارٹ اَٹیک کِہیٖنۍ۔ کینٛہہ نَتہٕ کینٛہہ پریشٲنی چھِ آسان، یا کانٛہہ چھُ خۄدکُشی کران، پانَے چھُنہٕ خۄدکُشی کران کٕہٕنۍ۔ کوئی خود سے خودکشی نہیں کرتا، خودکشی کرنے والے کا بھی کوئی نہ کوئی قاتل ضرور ہوتا ہے۔ وۄنۍ کٔرۍزیو أمِس بٲے سٕنٛدِ خٲطرٕ سٲری دُعا، یہِ گژھِ بصحیح سلامت واتُن پننِس مٲلِس ماجہِ نِش۔ بیٚیہِ چھِ میانہِ طرفہٕ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔